کیٚنٛہہ چھِ وَنان أسۍ کَرو دامنَن تھپھ مَتٮ۪ن، دامنَن کَرو أسۍ تھپھ. گۄڈٕ سوال، تَتہِ کَرِ آسان دامن گۄڈنٮ۪تھ. اول ما یوکسا ابراہیم، بُخاری کِتاب رِقاق، لُکھ آسان بیٚیہِ کِس حالتَس منٛز، اورٕ گۄڈنیُک پَلو یی لاگنہٕ، گۄڈنیُک ڈرٛٮ۪س تہِ لِباس یی لاگنہٕ ابراہیم علیہ السلامَس، دَپان چھِ أسۍ کَرو دامنَس تھپھ. اَڑٮ۪ن چھُنہٕ ییٚتہِ تہِ دامَن، تَتہِ چھَنہٕ کَتھٕے، دامَن وامَن چَلہِ نہٕ تَتہِ حظ، تَتہِ آسہِ پَنٕنۍ عمل. لا اُگنی اَن کی مِن اللہ شیا، رسول اللہ صلی اللہ علیہ وسلم فرما فاطمہ حظ رضی اللہ عنہا و ارضاہا، فاطمہ عمل کر، ژےٚ یِمہٕ نہٕ بہٕ کَرٕ، ژےٚ لہِ نہٕ مےٚ مالی، ییٚتی منٛگہٕ مےٚ پَنُن مال. تِم چھا گوران، گوٚو کیٹیریا چھِ عمل، بیٚیہِ کَرَن سُفٲرِش کَرَن وٲلۍ، اور شفیع المزنبیٖن سُپٲرِش وضاحت سان. حضرت رسول اکرم صلی اللہ علیہ وسلم، شافی معشر، ساقی کونسر، تِم کَرَن شِفاتِ کُبرا. اللہ تعالیٰ کٔرِنۍ اَسہِ تہِ یہِ مُقدر، مگر رۄبہٕ سٕنٛدِ اِذنہٕ سۭتۍ. منزل لدی یشفہُ عِندَہُ اِلا بِإِذنِہِ، السلام علیکم ورحمتہ اللہ وبرکاتہ. بسم اللہ والحمد للہ والصلاۃ والسلام علی رسول اللہ نبینا محمد وعلی آلہ وصحبہ اجمعین، اما بعد. عزیز وزی عزت سٹوڈنٹس، طلاب علم، آز چھِ أسۍ اکہِ پھِرِ بیٚیہِ یتھ الحرا انسٹیوٹ یتھ علم اور تربیت کِس چمنستانس منٛز اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ. أسۍ چھِ پران کِتاب القواعد الاربع عقیٖدس منٛز، اور أسۍ واتے ییٚمہِ ساتہٕ اللہ تعالیٰ ہن پنٕنۍ رسول اکرم صلی اللہ علیہ وسلم مبوس کٔرۍ، امہِ ساتہٕ ٲسۍ مُختلِف چیٖزن یِوان عبادت کرنہٕ، یا مُختلِف مخلوٗقن ٲسۍ عبادت یِوان کرنہٕ، سُہ آسہِ اَسہِ سورُے ذہنس منٛز. اور أسۍ واتے فرشتن تہِ ٲسۍ کیٚنٛہہ لوٗکھ عبادت کران. آز پَرو أسۍ انشاء اللہ و دلیل الانبیاء، کیٚنٛہہ لوٗکھ ٲسۍ پیغمبرن تہِ عبادت کران، اور امیُک بُنیٲدی سبب اوس غلو کرُن. ییٚلہِ کانٛہہ چھُ تعٲریٖفن منٛز غلو کران، یا تعظیٖم تہِ اکرامس منٛز غلو کران، اکرام تہِ تعظیٖم چھُ مطلوٗب. یِتھ کٔنۍ پیغمبرن اور ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمس عزت احترام، تِہنٛز تقدیٖس کرٕنۍ، یہِ چھُ مطلوٗب دیٖنِ ایمان. مگر ییٚلہِ اتھ منٛز غلو چھُ گژھان، حدٕ نٮ۪بر چھُ یِوان گژھنہٕ، اور یِہوے چھُ بنان سبب کمیُک، تہنہِ عبادتُک. دلیٖلُ کُفرُ من عبد الانبیاء، یاد تھٲیزیو، دلیٖلُ کُفرٕن من عبد الانبیاء، فرما یُس پیغمبرن کرِ عبادت یہِ چھُ کُفر، کُفرِ اکبر. دلیٖل الانبیاء، پیغمبرن تہِ ٲسۍ کیٚنٛہہ لوٗکھ عبادت کران. امِچ دلیٖل چھِ قولہُ تعالیٰ، اللہ تعالیٰ سُنٛد فرمان، اعوذ باللہ السمیع العلیم من الشیطان الرجیم، و اذ قال اللہ، ییٚلہِ اللہ سبحانہ تعالیٰ ہن فرمایہِ، یہِ گژھِ وَنہِ تٔمۍ فرمو کہِ اللہ تعالیٰ ییٚلہِ فرمایہِ، یا عیسا ابن مریم، اے عیسا ابن مریم، اللہ تعالیٰ فرمایہِ قیامتٕکۍ دۄہ، و اذ قال اللہ یا عیسا ابن مریم، ییٚلہِ اللہ تعالیٰ عیسا علیہ السلامس فرمایہِ، یہِ کُس فرمایہِ؟ اللہ تعالیٰ کَمہِ دۄہ؟ قیامتہٕ دۄہ. اور وَننہٕ چھُ گۄڈَے یِوان قرآنِ مجیٖد کٮ۪ن معجزاتَن منٛز، اعجازَن منٛز چھُ اَکھ اعجاز یہِ تہِ، کیٚنٛہہ خبرٕ چھِ تِم وَنان قرآن، مثلاً محشرَس مُتعلق، قیامتَس مُتعلق، یا جنت و جہنمَس مُتعلق، یِمَن گژھنٕے چھِ، یہِ چھُ اعجاز قرآنُک، یہِ ہیٚکہِ نہٕ دُنیاہَس منٛز کانٛہہ کِتاب ؤنِتھ. و اِذ قال اللہ یا عیسا ابن مریم، ییٚلہِ اللہ تعالیٰ فرمایہِ ابن مریم، عیسا ابن مریم، ابن مریم چھِ اَمہِ موٗجوٗب وَنان، مریم چھِ یِمَن موج، یِمَن اوس نہٕ والِد کِہیٖنۍ حظ، نہ چھُ بَچَس سۭتۍ مٲلۍ سُنٛد ناو آسان، چھِنہ وَنان فلان ابن فلان، ییٚتہِ چھُ عیسا ابن مریم. اور قرآنِ مجیٖدَس منٛز چھُ اللہ سبحانہ تعالیٰ فرمان بارٕ بار ابن مریم، اللہ تعالیٰ فرمایہِ، اے عیسا ابن مریم، اَنتَ قُلْتَ لِلنَّاس، کیٛاہ ژےٚ وَنیتھٕ لُکَن، حالانٛکہِ اللہ تعالیٰ چھِ پَتہ یِمو نہٕ لُکَن، یہِ چھُ لُکَن ہِنٛدۍ سَمجھن خٲطرٕ، یہِ چھُ اِتمامِ حُجت خٲطرٕ، اَنتَ قُلْتَ لِلنَّاس، کیٛاہ ژےٚ ووٚنتھٕ لُکَن، یہِ کُس وَنہِ؟ اللہ سبحانہ تعالیٰ کٕمَن وَنہِ؟ کَمہِ دۄہ؟ محشر کِس مٲدانَس منٛز، قیامتہٕ کہِ دۄہ،
کیا ون اللہ تعالی کیا چونی تو لوکن اتخذونی کہ میں بنائیو و امیہ اور مین موج بنائیو حضرت مریم علیہ السلام و امیک مطلب یمن دون جلیل قدر ہستین اسمان عبادت کرنا عیسیٰ علیہ السلام بے تہنج گرامی قدر ماج ٹھیک چھا گورا اور وارن جائیں یہ ماج پتھر یہ عظیم ماج پتھر سے اکوٹے بیان کرنا کن جائے اک انداز کن جائے بے کی انداز مثلا وجعلناها وابنها آیات للعالمین اج بنائی تم بے بنائی تہنز موج اج بنائی مریم علیہ السلام بے تہن نیچو فرزند آیات للعالمین عالمین خطر کیا نشانی ٹھیک چھا گورا اللہ تعالیٰ فرمان کیا چونیت لکن مین عبادت کرو بے میانی ماجز عبادت کرو بے کی جائشو اللہ تعالیٰ فرمان کانا یا قلان الطعام تم دونوائی اس کھین کیا وان اللہ تعالیٰ اس کیا ضرورت پی ایوان تم دونوائی اس کھین کیا وان یہ کس بڑ کچھ کھین کیا وان چونہ آمت انسان اس مگر اس قرآن مجید کو اسلوب اور قرآن اس عظیم بلاغت فصاحت دراصل چھو اللہ تعالیٰ فرمان یہ مجھ دنمائی کھوان اہل علم چھو بیان کران یہ اس کھئی تیمیس پہ باتروم زورت تھی بیت الخلہ زورت تھی امیق مطلب گو یہ کھوان ہے یہ بیت الخلہ اس گسان تم حکن مشکل کشا ہے تم حکن حاجت روا ہے تم حکن معبود برحق ہے انشاء اللہ تعالیٰ فرمان اللہ تعالیٰ فرمان کیا چوینی تھی لوکن مین عبادت کریو بے میانی ماجیز یعنی مریم علیہ السلام سے الہ اینی الہ انچو بدل کمیوک بدل اتخذونی بیش امیہ امیوک بدل چو الہ این توایاوی منصوب الہ اینی تکیہ جیشو مفعول اتخذونی ٹھیک شا گورا اصلو چو الہان الہان یہ کیا بنیو ان الہ اینی لا تتخذو اللہ تعالیٰ فرمو بے کی جائے لا تتخذو الہ اینی اثنین تو امہ بنو یزو معبود اللہ تعالیٰ فرمان کیا چونی تو لکن یہ کروانے اللہ تعالیٰ وہ پیغمبر دی کرے اللہ تعالیٰ سوال یا اس یوت عظمت وول دو یوت عدل دی انصاب دو یہ تی اللہ تعالیٰ پیغمبر دی کرے سوال امت چھنکا تھی کیا چھنے سورة الاعراف اس منچو اللہ تعالیٰ فرمان اس کرو پیغمبر دی سوال بے کروش یمن کنیم سوزنا ہے مازا عجبتم المرسلین تو اے کہہ دیو تو جواب پیغمبر دی ٹھیک شاہر پیغمبر انتے گئے سوال مرسلین اور امتی انتے گئے سوال مرسلین آگو مرسلین بے آگو مرسلین ٹھیک شاہر یا شاہ اللہ تعالیٰ سے عدالت لا یغادر صغیرہ ولا کبیرہ الا احصاہا نئی لکڑ تراؤن نئی بوڑ تراؤن گنزران ورے پیغمبر انتے گئے اللہ تعالیٰ سوال وجینا بکا علیہ اولائی شہیدہ اور خاتم المرسلین رحمت للعالمین صلی اللہ علیہ وسلم اللہ تعالیٰ فرمان تم تین گوان قیام تک دو گل تمو یہ آیت مبارکہ بوز ابن مسعود اسنش رضی اللہ عنہ فرما حسبک بس سورة النساء آیت نمبر سجی بس پیغمبر تی اللہ تعالیٰ گوا پیغمبر تی گوا کمی دو سمجھو تو ایوان کین شیفنہ اس سے کرو دامنن تھاپ مائتن دامنن کرو اس تھاپ گوڑ سوال تج کر اسن دامن گوڑنے اول ما یقسا ابراہیم بخاری کتاب رقاق لکاستن بے کس حالت اسمس اور گوڑنک پلو یہ لاغنے گوڑنک ڈریس تی لباس یہ لاغنے ابراہیم علیہ السلام اس دانش اس کرو دام نستا ایڈن چنو یہ تی دام ہے نا تچھن کا تھی دامن وامن چلنے تجھس تجھس پنن عمل لا اگنی عنکی من اللہ شیع رسول اللہ صلی اللہ علیہ وسلم فرما فاطمہ حس رضی اللہ عنہ و ارضاہ فاطمہ عمل کر چیمنے بکر سلینی میں مالی یہ تھی منگ میں بنن مال سمجھا گو رہا وہ کیٹیریا شامل بے کرن سفرش سفرش کرن ویل اور شفیع المزنبین سفرش وضاحت سان حضرت رسول اکرم صلی اللہ علیہ وسلم شافی محشر ساقی کونسر تم کرن شفاعت کبرا اللہ تعالیٰ کرن استی مقدر مگر رب سن اذن سے منزل لذی اشبہو عندہو الا بیزنی قال سبحانک قال سبحانک یاد است جو عیسیٰ علیہ السلام فرمائے یا اللہ تو چک پاک سبحانک یہ دن تو قرآن مجید اسم زائش
أمیک مطلب گو تو شک پرات کن آب نیش پرات کن نقص نیش با یشنو معمولی لفظ سبحانک سبحانه مطلب گو انزهک من کل عیب و نقص یاد است جو وارشی پران مگر وارشی بی خبر ایم نیش اس کیش پران شو وار عظیم لفظ سبحانک اور قران مجید اس من چھ سات سورہ مبارک گمت سٹارٹ امی لفظ سے سبح یسبح ام لا یا یا سبح سے کتس یون ستن سورن چ ونان مسبحات سبح اسم ربک الاعلی سبح لله ما في السماوات وما في الارض يسبح له ما في السماوات والارض وغیرہ وغیرہ یمن کیش ونان مسبحات رضا یاد اس ایک پیغمبرن چھ گاڑی نش حکمس مز مونگمت رچن انگٹ مز مونگمت اور سمندر کس انگٹ مز مونگمت كم پیغمبر يونس عليه السلام لا اله الا انت سبحانك يو لفظ اني كنت من الظالمين لا اله الا انت سبحانك اگر ات لفظ اس پر کات کرو ات چ رحت کمے اللہ تعالی سے رحمت سے تی تشی مزیم الفاظ یتن من بھی اخ کت صرف انکس ات لفظ اس من چ توحید ترن مے قسم لا اله الا انت یاد اس جو یعنی لا معبود بحق الا الله شو لا اله لغمانی گو توحید الوہیت سمجھا گو رہا ہوں اور اتھ مجی توحید ربوبیت تے کت کین اصول چھو یلی توحید الوہیت توحید عبادت اتھ مجی پانے توحید ربوبیت من پیار من گسن مز گسن لفظ لا الہ الا انت توحید الوہیت یلی توحید الوہیت اتھ مجی کی پانے سری ونیو البتہ البتہ یلی توحید ربوبیت اش آسان ضروری شن تت کی رودا یاد اولویت اس مجی پانے کیا لا الہ الا انت اس مجی دن وے اللہ تعالی شو معبود برحق مشکل کشات حاجت روا سوش رب مالک مدبر تے خالق آو سری سبحانک توحید اسماء و صفات چون پرت کا ناو تو شو پرت کن اب نقص نش پاک انی کنت من الظالمین بویشس قصور والن مس الله تعالى فرما فاستجبنا له ونجيناه من الغم اثر شي ون الله تعالى الغم راسن اني غوت انس سمندرك اني غوت اتون ظلمات الله تعالى خاص تر گاڑی ہن شکم فاستجبناه ونجيناه من الغم غم گو پتم پتم غم ہم گو پرزنٹ حزن گو ين وول اللهم اني اعوذ بك من الغم والهم والحزن ترم ولا پس غم کا تھنا پات کو ہم کا تھنا یہ عظمت یت زبان ہے خوبصورتی وشو یت زبان اور حزن کا تھنا حزن حزن دن ویلا پوچھ یوان فاستجبنا له ونجیناه من الغم وكذلك ننج المؤمنين یہ چھ بشارت یہ تن مون اللہ تعالی كذلك ننج الانبیاء ننج المؤمنين پیغمبر گئے استی وكذلك ننج المؤمنين علامہ ابن كثير فرما رحمه الله یہ عظیم تے بڑ بشارت قیام تستام یم تے مومنین ام پت اس تمن غم تفریق نیای ام پت پرن یم دعا کس دعا پرن و دعوة الظنون لا اله الا انت سبحانك اني كنت من الظالمين الا استجاب الله اكجاش الا آتاه الله تمش کہ اللہ تعالی ضرور سو آتا ام دعا کی برکت باقی دعا منگ تس چھائی دعا ضروری اللہ تعالی کرس تم دعا تے قبول کم دعا کوتن ویتے سبحانک سبحانک کے کیا گو کیا پاک مطلب نقص نش عیب نش شریک آس نش اولاد آس نش خاندارن آس نش مول آس نش سوری یت مس سمجھ تو یوان شنگن نش یا نقص تھکن نش وما مسن لگو وما مسن من لگوم شنگن نش لا تاخذ سنة ولا نوم کھانا نش لا یطعم ولا یطعم وغیرہ وغیرہ مشرب نش لا ينسى ربك لا يزل ربك ولا ينسى يمن سار نش الله تعالى پاک سا ما يوان عيسى عليه السلام قيام تک دو ما يكون لي معنی خطر چن مناسب ان اقول بكيا ونها ما ليس لي بحق حق وراي ٹھیک شا گورا معنی وراي معنی خطر اس نے روا دوا جائز بكيا ون بكيا کرها سو کت انس کیا مطلب اس بہ کیا ونان لوکن میانی عبادت کرو میانہ خاطر کت یہ کس ون
ان كنت قلته چھ اخر کیا ملٹس ان كنت قلته اگر میں تمن وونی فقد علمته چھ شتل پتا اگر میں وون تمن کیا وون فقد علمته سو چھ پتا تعلم ما في نفسي گبر حساس روز سو چھ زانانی مینس نفسس من چھ ولا اعلم ما في نفسك اور بش زانانی چینس نفسس من چھ یہ چھ عجیب نقط عظیم نقط عجیب تہ عظیم تہ یہ زن نفس آگا انسانی نفس میون نفس تو چھ زانان میانس نفسس من کیا چھ ولا اعلم ما في نفسك اور مے چھ پتہ چینس نفسس من کیا چھ کیا گو اللہ تعالی نفس نہ اس کن سون اصول چھ اللہ تعالی سن کن باقی صفت چھ یتنا ونا نفس نفس بس اللہ تعالی فرمان عیسی علیہ السلام بیتھے گورا یاد ژے چھ پتہ میانس نفسس من کیا چھ مے چھ پتہ اللہ تعالی مون نفس یتنا ونا نفس كتب على نفسي رحمه باقی جائن تو امیک مطلب گو نعوذ باللہ اللہ تعالی چھ انسانی نفس جاندار سن نفس یا تیوت نفس یمس کھین چنچ پہ ضرورت آرامچ پہ ضرورت نہ اللہ تعالی چھ نفس سوزان بہتر کما یلیق بجلالی یس کین اللہ تعالی چھ ات انسانس تو چھ ات امس چھ ثابت نعوذ باللہ اللہ تعالی سن اللہ تعالی چھ مجسم یا اللہ تعالی بنو نعوذ باللہ امس مثال اللہ تعالی چھ کھور تہ قدم تہ حدیث مارکس من چھ جہنمس مزید تران جہنم ون کت چشمہ مبارک چھ اللہ تعالی کان چھ اللہ تعالی یم ساری صفت چھ اللہ تعالی سن ثابت یم اللہ تعالی ان کر ثابت مانس متعلق نبی صلی اللہ علیہ وسلم کر ثابت اللہ تعالی سن متعلق تم چھ ساری مانان تم ساری صفات بلا تشبیہ بلا تمثیل بلا تعویل یہ سن اکید اشن تعویل کران کی سمجھتا ہو اللہ تعالی ش عرشس پر کت کین کما یلیق بجلاله سبحانه وتعالى الاستوى معلوم والكهف مجهول والايمان به واجب سوال ون بدعة الله تعالى ش عرشس پر علم کن چ پرت جائے سان گراین تے تراین زانن چا ٹھیک ہو زمین است ل کیوم چ پکان یا کرہن ریش پکان کرہن کنی پر کرہن سرات اس پر امس رنگون تو ش اللہ تعالی پا زانن عرشس پر ذات کن چ اللہ تعالی عرشس پر کیفیت چ تمسی پتہ مجهول مجهول معنی کیا گو سانو بیان کرنے کے ایمان چ اس پر واجب تے کیج کور کتاب و سنت ن بیان ات پر چ اجماع اس کے امام یحیی بن معین کرام بیان ات پر اجماع امام ذہبی انا سیر علام نبلاس مس علامہ ابن کثیر تے کرام اجماع نقل کنجا چھنا منا یت اجماع کس سچ یم اہل علم بڑ بڑ سلف چھ منا ات پر چ اجماع سمجھتا ہے وان اور ات متعلق سوال کرون کیا چھ بدعت بدعت معنی گو نو صحاب سبو کرونی سوال یت فون کرس گبر بان یہ چھ سون عقید یت کین اللہ تعالی سن صفات متعلق چھ سون ایمانی یتھے کین چھ اللہ تعالی سن صفت ما فی نفس اشت پڑ ایمان نفس تے نفس اچھن تعویل کران سمجھا تا اڑ چھ کران مانے اللہ تعالی چھ آسمان دنیا اس گسان نازل یل نہ گاشی اوس فہم سلف اوس علم اوس ات کیا رود فاقد شی لا یوتی یمس نہ کہن اوس کی دی سو چھ ظلمت مس تم سی وتن کم تہ کوڑر گوڑ چھنا ایمان ایمان چھ پر سوال جواب اور ایماندار سو چھ اللہ تعالی عقل دیوان عقل سلیم قلب سلیم عقل سلیم اچھ ربط امی چھ اللہ تعالی ہوش دیوان علم دیوان سمجھا تو ایوان اور یہ انسان چھ پرت الہادس تحس نحس کران علم سے امس چھ یوتا امس الہادک سوال ان تیوتا چھ ایمان بڑان حس مگر گوڑ ایمان لفظ ضرورت فقط اس تک کیا تعویل کر اللہ تعالیٰ نازل گسان بخاری کتاب و تحجد اچھا ات پہ ایمان کی ونان اتن مراد قرب مگر کنس صحابین وون اتن مراد قرب اچھ ایمان اللہ تعالیٰ نازل گسان تو نازل گسان امیک معنی گو عرش چھ خالی روزان ون دب کان ہت عرش تہ کت روز عرش یپر اللہ تعالیٰ نازل گسان اس دبو یمے گئی کوڑر یمے گئی کم اور تم کم آگے یم کم دنیاک یمے گئی کم اور یمن کمن چھ اکوئے علاج کیا علم گاش فہم سلف اچھن تعویل کران علا کل شین قدیر یہ کس مسئلہ چھ یہ بنو انسان چیز اس چیز یا سورے دنیا وچان آسان سٹیڈیوس من مثلاً چیز سٹیڈیوس من کیمرہ
اکھ مثال بہ دمہ تو لاجیکل کیٛازِ وقت چھُ کم سٹوڈیوس منٛز چھُ کیمرا ٹی وی یس پٮ۪ٹھ کھسن وول چھُ آسان سٹوڈیوس پٮ۪ٹھ مثلاً پروگرام دِنہٕ وول أمِس چھُ سورُے دُنیا وٕچھان مگر پانہٕ کَتہِ چھُ یہِ گوٚو اِنسان یہِ گٔے اِنسٲنی ٹیکنالوجی یہِ گوٚو اِنسان سُنٛد دیُت ییٚلہِ وۄنۍ یُس نہٕ مالِکے کایِنات آسہِ ییٚتے چھُنہٕ اِنسان سُنٛد سَمجھ یِوان یہِ ٹیکنالوجی عجیٖب غریٖب ٹیکنالوجی ییٚتہِ چھِنہٕ وٕنہِ یِوان سَمجھ اَسہِ نہ یی سَمجھ اَسہِ بِجلی کیُتھ رنٛگ چھُ ییٚلہِ نہٕ ژےٚ بِجلی ہُنٛد رنٛگ آیہِ سَمجھ تہٕ مٲلکہٕ سُنٛد رنٛگ کَتہِ یی ژےٚ سَمجھ اگر کانٛہہ دَپہِ بہٕ حظ ہٮ۪کہٕ تۄہہِ ؤنِتھ بِجلی ہُنٛد رنٛگ کیُتھ چھُ دَپَس یہِ چھُ بیوقوٗف پاگل گوٚمُت اور یہِ کیُتھ پاگل چھُس وۄنۍ بہٕ وَنہٕ رۄبَس سُنٛد رنٛگ کیُتھ چھُ سبغت اللہ وَن اَسَلو مِل اللہ سبغ یہِ ووٚن مےٚ اَکٕے مِثال حظ سَمجھ چھو تۄہہِ یِوان یہِ ووٚن مےٚ اَکٕے مِثال وٕنکیٚس اِنسٲنی چیٖز چھِنہٕ سَمجھ یِوان تہِ اللہ تعالیٰ سُنٛد کیاہ اوٚتانۍ ٲسۍ پَران أسۍ ایٹم مالِکیوٗل ایٚلیکٹران پروٹان وٕنہِ کٔر ساینَسَن ترقی اور وٕنہِ چھَنہٕ کَتھٕے کۭژاہ ترقی گژھِ اور یہِ چھُ پَرتو تہِ احسان قرآنِ مجیٖد کُے سۄنت کُے وٕنہِ چھِ وَنان ایٹمَن کھۄتہٕ تہِ چھُ ایٹم کَم اہن حظ اَتھ کیاہ وَنان ساینَس طور چھُنہ اَمہِ کھۄتہٕ تہِ چھِ کَم اللہ تعالیٰ فرمان مےٚ چھےٚ پَتہ زٔمیٖن آسمانَس منٛز کہِ اگر ذرا برابر آسہِ کینٛہہ چھِ یہِ معنی تہِ کَران اَمہِ پَتہٕ چھُ اللہ تعالیٰ فرمان والا اَسگر والا اکبر ذرَس اگر کَم تہِ آسہِ یہِ چھےٚ مےٚ پَتہ ذرَس کَم تہِ ؤلی صٲب ذرَس کَم تہِ چھےٚ مےٚ پَتہ گوٚو ذرَے یوت چھُنہٕ ساروی کھۄتہٕ لۄکُٹ چیٖز کینٛہہ ذرٕ کھۄتہٕ ساسہٕ بٔرۍ ذرٕ وٕنہِ چھَنہٕ کَتھٕے ایٹمَن پَتہٕ کیٛاہ نیرَن اَمہِ پَتہٕ نیرَن کۭتیاہ چیٖز نیرَن وۄنۍ یِم گٔے اِنسٲنی چیٖز یِم چھِنہٕ أسۍ پوٗرٕ یِوان وۄنۍ سَمٕجھ عقل چھِ حٲران نمبر چھِ أسۍ دَباوان 977 ساین ٲخرَس تام 977 چھُ مےٚ پانَس حظ 977 ٲخرَس تام اَمہِ پَتہٕ چھُ بیٛاکھ نمبر گژھان اَمہِ پَتہٕ چھُ ڈایل کَران تہٕ مِلاوان یہِ چھُنہٕ پوٗرٕ یِوان سَمجھ یہِ کیٛاہ اور اَکھ نمبر چھُ اورٕ یورٕ گژھان دَپان رانٛگ نمبر اللہ اکبر اللہ یہِ گوٚو اِنسٲنی نمبر اِنسٲنی نمبر یِہے گژھِ دیٖنُک نمبر تہِ آسُن دیٖنُک نمبر مطلب گوٚو سَمجھنہٕ موٗجوٗب فہمے سلف اگر اَتھ نمبر ڈول یِہوے گوٚو رانٛگ نمبر رانٛگ فہم گوٚو یِہوے تۄہہِ چھا سَمجھ یِوان حظ اگر ساری دُنیا گٔے جمع دُنیِہٕکۍ ساینَس دان تِم دَپَن ییٚمہِ آیتُک ییٚمیُک حدیٖثُک مطلب چھُ یِتھ کٔنۍ سورُے دُنیا گژھِ سَما مگر توٚتام چھُنہٕ تَتھ اعتبار یوٚتام اَسہِ صحابی مۄہر ترٛایہِ تِکیٛازِ تِمَن برونٛہہ گوٚو قرآن نٲزِل تِم ٲسۍ رسول اللہ ہُنٛد ڈایریکٹ رَٹان تِم زاننہٕ کِنۍ باقٕے زانَن تَوَے چھِ أسۍ وَنان اِنا اِنا علم سلف اتم و اسلم بہٕ کَرٕ ٲخری کلام حظ یہِ حظ یہِ مےٚ کوٚر مٔشِد عارِف صٲب تہِ تھوٚک پیٖرڈ دۄہ مےٚ باسان کوٚتَن وٲتۍ أسۍ وَمیٖن ہُم میا عبد الانبیاء و صالحین أسۍ ما کیٚنٛہہ پَتھ أسۍ اِن کُن تہٕ کُل تہُ فقد علم تہ تہ علم معافی نفسِک ولا علم معافی نفسِک اوٚتانۍ گوٚو یہِ کلیر اِنکھ انت علام الغیوب غیوب ژٕ چھُکھ کیاہ ژٕ چھُکھ غیوب غیب جمع غیوب ژٕ چھُکھ سٲری غٲب جان اَتھ منٛز آو سورُے غٲب لَچھِ بٔدۍ تہِ کَرور بٔدۍ تہِ بے شُمار چیٖز چھِ اَسہِ نِش غٲب ساینَسَن ییٖژاہ ترقی کٔرِتھ لَچھِ بٔدۍ چیٖز ساینَسَن اور یِم سٲری غٲب زانن وول کیٛاہ چھُ عالم الغیب و شہادا غٲب چھُ حٲضرُک ضِد یِم سارنٕے غٲبَن چھُ اللہ سُبحانہُ وتعالیٰ زانان اکھ میون تران چھُ عربیَس منٛز اردوٗ پٲٹھۍ تہِ چھِ کینٛہہ تران اکھ تران چھُ مےٚ اللہ تعالیٰ سٕنٛدِ فضلو کرمہٕ سۭتۍ سُہ بوزناوو کُنہِ ساتہٕ انشاء اللہ عالم اسی کا نام ہے یہِ چھُ مےٚ اکھ لیوٚکھمُت حظ انشاء اللہ عالم اسی کا نام ہے انشاء اللہ اکھ میون تران چھُ لا الہ الا اللہ پٮ۪ٹھ عربیَس منٛز تتھ منٛز چھُ میون اکھ مِصرا ہوا قریبن اکھ بہٕ کرٕ کوٗشِش أسۍ ہوا مُصرف القلوب ہوا سٲری پٔرِو حظ ہوا مُصرف القلوب ہوا وستیر العیوب ہوا قریب لیس ببعید یِتھُے چھُ حظ سُہ پَرو کُنہِ ساتہٕ اِنشاء اللہ اکھ میون تران چھُ حال حالٕے اِنشاء اللہ میری اللہ اَتھ پٮ۪ٹھ چھُ مےٚ اکھ کوٚرمُت میری اللہ کُنہِ ساتہٕ کَرو تَتھ پٮ۪ٹھ کَتھ ستار علام الغیوٗب اَتھ پٮ۪ٹھ چھُ میون مُصلف ستیٖر اِنکھ انت علام الغیوٗب یا اللہ یہِ کُس وَنہِ عیسیٰ علیہ السلام ژٕ چھُکھ سارنٕے غٲبَن زانن وول آز کَرو ییٚتھۍ پٮ۪ٹھ اِختِفا شاید چھُ آز داوٗد صٲبَس چھِ آز کٲم تہِ شاید أسۍ کَرو اللہ تعالیٰ ہَس دُعا اللہ تعالیٰ کٔرِن سانٮ۪ن گۄنہَن مغفرت
اسكرين الله تعالى پنه گاش سيتي مالا مال اور الله سبحانه وتعالى دين اسي گاش عام کرنو توفيق سرس انسانيت زين امي گاش سيتي منور گسنو توفيق يت ادارس کرين الله تعالى زياده زياده ترقي عطا يتكن وستادن يتكن انتظامن يتكن طالب علم يتكن طالباتن کرين الله تعالى رش اور يتمزين زياده زياده گاش حاصل کرنو توفيق. هذا وصلى الله وسلم وبارك على نبينا محمد وعلى وصحبه اجمعين. السلام عليكم ورحمه الله وبركاته.